مےٚ ٲس اوترٕ کران اکھ بیٚنہِ پنٕنۍ اکھ ودان ودان فون۔ دوٚپُن، "ہتہٕ حظ دُعا کٔرۍ زِ مےٚ۔" مےٚ دوٚپُس، "کیٛاہ دٔلیٖل ہمشیرا؟ ژٕ کیٛازِ ودان؟ کیٛاہ مسلہٕ چھُ؟" دوٚپُن، "مےٚ حظ چھُ خاندار کالہٕ تہِ لایان، صُبحن تہِ لایان۔ 3 ؤری حظ گٔے خاندرس، زٕ بچہٕ سوٗزِم اللہ تعالیٰ ہن۔ تِم بچہٕ تہِ حظ چھِ وۄنۍ خوف زد گٔمٕتۍ۔ تیوٗت چھُ مار پیٖٹ کران پنُن گرٕ وول۔" دوٚپُن، "بہٕ کیٛاہ حظ وَنَے ژےٚ؟ بعض اوقاتن چھُم یی چوب دِوان، بہٕ چھَس بے ہوش گژھان۔ مےٚ وَن حظ، حل کیٛاہ چھُ؟" مےٚ دوٚپُس، "ہمشیرا، حل کیٛاہ چھُ؟ حل چھُ، اگر تۄہہِ دۄن بٲژن درمیان میوٗچوَل انڈرسٹینڈنگ چھَنہٕ کِہیٖنۍ، تۄہہِ چھِنہٕ خیالات رلان کِہیٖنۍ، تۄہہِ چھَنہٕ فِکر رلان کِہیٖنۍ، کالہٕ تہِ چھُ اختلاف گژھان، صُبحن تہِ چھُ اختلاف، حل چھُ، تۄہہِ پزِ سپریشن کرٕنۍ اختیار، تۄہہِ پزِ علیحدٕ گژھُن۔ ژٕ گژھ پننِس مٲلۍ سُنٛد گرٕ، گۄڈٕ کر کوٗشش یہِ سمجھاوُن پنُن گرٕ وول۔" ییٚلہِ مےٚ یہِ ہن ووٚن، أمۍ ہیوٚت مزیٖد وَدُن۔ دوٚپُن، "تس کوٹھِ حظ چھِ یِہے بدقسمتی، مےٚ نہ حظ چھُنہٕ مول کِہیٖنۍ، بہٕ چھَس یتیٖم بٔچی۔" مےٚ دوٚپُس، "اَدٕ تیٚلہِ گوٚو بٲیِس نِش گژھُن۔" دوٚپُن، "بوے حظ چھُ مےٚ نوتوان، سُہ چھُ جسمٲنی کمزور، سُہ چھُنہٕ ہٮ۪کان مٔزوٗرۍ تہِ کٔرِتھ کینٛہہ۔ یِہوٚے چھُم غم، اگر بہٕ پننِس بٲیِس گرٕ گٔژھِتھ یہِ شکایت کرٕ، سُہ ما گژھِ مزیٖد اَمہِ سۭتۍ پریشان۔ وۄنۍ چھَس یِم چوب کران 3 ؤری ہٮ۪تھ برداش۔ بہٕ چھَس دَپان، بٲیِس پٮ۪ٹھ گٔژھٕس نہٕ بوج بنٕنۍ۔ وۄنۍ کر تہٕ حظ ژٕے دُعا، اللہ تعالیٰ گوٚژھ میون کینٛہہ رُت چارٕ کرُن۔" اور اَمہِ پتہٕ ووٚنُن، کیٛاہ موتُک دُعا کرُن چھُ حظ صحیح؟ موتُک طمع تہٕ آرزو کرُن چھا صحیح؟ مےٚ دوٚپُس، نہ۔ ژٕ کر رۄبس دُعا، چٲنِس خاندارس دی اللہ تعالیٰ ہدایت۔ أمۍ سٕنٛدِ ہدایتہٕ خٲطرٕ کر منٛگہٕ منٛگ۔ دوٚپُن، تہجدن حظ چھَس وۄتھان، منٛگان چھَس رۄبس، زارٕ پار چھَسس کران، بہٕ چھَس دپان، أمِس دِ ہدایت۔ مےٚ حظ باسان، بہٕ چھَس منٛگان، بہٕ چھَس دُعا کران، خبر میٲنۍ دُعا کُن چھِ قبوٗل گژھان۔ مےٚ دوٚپُس، ہمشیرا، رۄب کرِ ضروٗر چون دُعا قبوٗل۔ سُہ چھُنہٕ پننٮ۪ن بندن تہٕ بندین ہُنٛد دُعا رد کران۔ ژٕ روز دُعا کران۔ اَسہِ کرِ پننہِ کورِ تِمن حوالہٕ یِمن نہٕ سانٮ۪ن کورٮ۪ن ہٕنٛز اہمیتٕے فِکرِ تر، یِمو نہٕ سمجھی کوٗر کس مقام چھِ تھاوان معاشرس منٛز۔ أمِس چھُ مقام یہِ، اگر موج، أمِس آو وننہٕ، أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُے جنت۔ اگر یہِ کوٗر بیٚنہِ چھِ، ژےٚ آوُے وننہٕ، اگر بیٚنہِ چھے یہِ کوٗر، أمِس سۭتۍ کر رُت معاملہٕ، أمِس سۭتۍ کر احسان۔ مت ٲسۍ تو اسراف کران نکاحن، سادگی سان کٔرۍتوکھ پنٕنۍ نکاح۔ دِژ نہٕ 100 ترامہِ، 50 دی لڑکہٕ، وۄنۍ کیٛاہ فرق پیٚیا امہِ سۭتۍ؟ مور نہٕ 1 کوینٹل ماز، 2.5 کوینٹل مارو، 50 کلو مارو، امہِ سۭتۍ کیٛاہ فرق؟ دِتۍ نہٕ 10 سِنۍ خاندرس پٮ۪ٹھ، ترٛٮ۪ن سِنٮ۪ن پٮ۪ٹھ کرو گُزار۔ کانٛہہ مسلہٕ چھُ؟ سادگی اکھ کٔرۍتو اتھ نکاحس منٛز۔ واریاہ غریٖب کورِ چھِ مٔنٛزۍ اتھ دٲرِتھ، مگر یُس یہِ اسراف گوٚو نا، تِمن چھُنہٕ نکاحٕے بنان، تِمن چھُنہٕ رشتہٕ دِنہٕ خٲطرٕ تیار، کٕہٕنۍ چھُنہٕ تِمن رشتہٕ دِنہٕ خٲطرٕ تیار، تِمن چھُنہٕ نِنہٕ خٲطرٕ تیارٕے کانٛہہ۔ تِہُنٛد تہِ سوٗنٛچتو، احسان کٔرۍتو، مِنت تھٲیتو یتھ مظلوٗم اُمتس پٮ۪ٹھ، رحم کٔرۍتو یتھ مظلوٗم اُمتس پٮ۪ٹھ۔ یِمن کورٮ۪ن ہُنٛد کٔرۍتو خیال، یِمن یتیٖم بچین ہُنٛد، یِمن مۄنڈن مسکیٖنن ہُنٛد، یِمن فقیٖرن ہُنٛد، یِمن محتاجن ہُنٛد، یِم اتھٕ دارنسٕے بِچٲرۍ آسان، یِہُنٛد تہِ تھٲیتو خیال۔ خاندر چھُ کورِ کرُن، ٹھیٖک گوٚو أمِس نکاح کرُن، الحمدللہ، کورِ گژھن آباد آسنہِ، لڑکہٕ تہِ گژھن آباد آسٕنۍ۔ کورِ چھُ نکاح کرُن، مت ٲسۍتو یہِ دمٲلۍ کران اتھ پٮ۪ٹھ۔ مت ٲسۍتو لچھِ بوٚد رۄپیہِ گٮ۪ونس پٮ۪ٹھ کران خرٕچ، ڈیکوریشنس پٮ۪ٹھ کران خرٕچ۔ اسے مکانن لچھِ بوٚد رۄپیہِ لوگ، کرور بوٚد رۄپیہِ لوگ۔ خاندرٕ وِزِ کیازِ چھُ یہِ کُٹھ اسہِ کھران، یہِ کمرٕ کھران؟ یہِ بوٚڑ کمرٕ کیازِ نہٕ مےٚ خاندرس پٮ۪ٹھ پسند یِوان، یتھ منٛز بہٕ 10 ترامہِ، 15 ترامہِ بتہٕ ہٮ۪کہٕ دِتھ؟ مےٚ کیازِ پٮ۪وان 50,000 ٹینٹ ضروٗری لاگُن؟ یہِ حظ چھُ اسراف۔ بہٕ چھُس نہٕ پننِس مکانس پٮ۪ٹھ مطمئنٕے، یتھ مےٚ لچھِ بوٚد رۄپیہِ لوگ وُنیُک تام۔ بہٕ چھُس 50,000 ٹینٹ انان۔ کیازِ سا؟ لُکھ گژھن وٕچھِنۍ، أمِس چھُ گرِ خاندر، ٹینٹ چھُ لٲگِتھ۔ خاندر کرُن گوٚو ٹھیٖک، متہٕ ٲسۍتو یہِ اسراف کران، کورِ چھُ مٲنٛزِ بوگ سوزُن۔ یہِ کیٛاہ گوٚو مٲنٛزِ بوگ؟ سوٗزِو سا مٲنٛزِ زٲن، أمِس شمع دان گژھن سۭتۍ آسٕنۍ۔ نفر ژور پانٛژھ، تِم گژھن یورٕ، تتہِ گژھِ ماز ژوٚٹ آسٕنۍ۔ یورٕ تہِ اسراف، ہورٕ تہِ اسراف۔ کیٛاہ چھِ أسۍ کران؟ یورٕ تہِ گژھن اَمے گرُک پونٛسہٕ ضایع، ہورٕ تہِ گژھن اَمے گرُک پونٛسہٕ۔ گرٕ چھُ کُنُے وۄنۍ۔ رِشتہٕ گژھنہٕ پتہٕ چھُ گرٕ کُنُے۔ أسۍ کیٛازِ اسرافن کھیٚمٕتۍ؟ ہُم تہِ گالن پونٛسہٕ، یِم تہِ گالن پونٛسہٕ۔ ہورٕ سوزن کورِ مٲلۍ ماز دیگ، یورٕ سوزن گوٚبرٕ مٲلۍ ماز دیگ۔ یہِ چھُنا اسراف؟ اگر گۄڈے یی وننہٕ، ہتہٕ حض، ماز چھُ اسہِ تہِ گرِ، تۄہہِ تہِ چھُو گرِ۔ اہن حض، فرق کیٛاہ پیٚیہِ امہِ سۭتۍ؟ میانیو عزیزو، نکاحس منٛز کٔرِو سادگی۔ مہراز چھُے نا مہراز اگر نہٕ یہِ اچکن لاگہِ، یہِ چھُنا مہراز؟ الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: فالصالحات قانتات حافظات للغيب. وقال جل وعلا في محكم تنزيل: إن الدين عند الله الإسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الفس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ میٖمس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ الفس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ راتھ کیُتھ وۄتھنس، تہجد پرنس، راتھ کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ میٖمس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ حجرس ڈوٗنس، نالان شیرنس، حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ میٖمس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ حمد و ثنا، بزرگی و برتری، وحدہ لا شریک رب العالمین سزاوار، ییٚمۍ رب العالمینن موقعہٕ کوٚر فراہم، أسۍ کٔرِن یتھ مسجد شریفس اندر جمع۔ درود تہٕ سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِمو چھِ اَسہِ قدمس قدمس پٮ۪ٹھ رہبری تہٕ رہنمٲیی کٔرمٕژ۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ أسۍ چھِ چوٗنٛکہِ مجلس نکاحس اندر وٕنکیٚس جمع سپدیمٕتۍ، یہِ مجلس چھِ بڑٕ مختصر آسان۔ أسۍ تہِ کرو مختصراً کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس اندر عرض۔ یِم ظٲہری گوش تہِ چھِ تھاوٕنۍ اَسے کُن اور دِلٕکۍ گوش تہِ چھِ تھاوٕنۍ اَسے کُن۔ اَسہِ نِش چھِ زٕ نبوی ماڈل نکاح۔ رسول کریم صلی اللہ علیہ وسلم ہن چھُ نکاح کرُن پننہِ کورِ۔ تۄہہِ چھِ پتہ زامتُر کُس کوٚرُکھ منتخب؟ زامتُر کوٚرُکھ منتخب حضرت عثمان ابن عفان رضی اللہ عنہ، ذی النورین یس لقب۔ یہِ کوٚرُکھ پنُن زامتُر منتخب۔ پننہِ کورِ کوٚرُکھ عثمان ابن عفان رضی اللہ تعالیٰ عنہ سۭتۍ نکاح۔ عثمان رضی اللہ تعالیٰ عنہ سُنٛد کردار، عثمان رضی اللہ تعالیٰ عنہ سٕنٛز سخاوت، عثمان رضی اللہ تعالیٰ عنہ سُنٛد ایثار، عثمان رضی اللہ تعالیٰ عنہ سٕنٛز قربٲنی اسلامس تام۔ پنُن پِتُر اوس دم کران دہس اندر عثمان رضی اللہ عنہس۔ دہس منٛز اوس دم کران۔ پتہٕ اوسُس دپان، "اے عثمان، اِکھٕ اسلام نِش باز، اِکھٕ تمہِ تعلیٖم نِش باز، یۄس تعلیٖم دِژٕے محمد رسول اللہ صلی اللہ علیہ وسلمن۔" عثمان رضی اللہ تعالیٰ عنہ اوس پننِس پِترٕ سٕنٛدۍ یِم ظُلم و ستم کران برداشت۔ اسلام باپتھ یہِ قربٲنی أمِس جلیل القدر صحابی سٕنٛز، مسلمانن ہٕنٛدِس خلیفہٕ سٕنٛز، امیر المومنین سٕنٛز، عثمان سٕنٛز اسلامس تہٕ یہِ قربٲنی۔ عثمان رضی اللہ تعالیٰ عنہ سُنٛد حیا، تسٕنٛز دیندٲری، تسٕنٛدۍ اخلاق۔ حیا اوس یتھ حدس تام۔ اکہِ دۄہ گٔے ابو بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ گژھِ نہٕ گۄبُن پرُن أکِس مُسلمانس۔ ییٚلہِ تہِ أسۍ پننٮ۪ن صحابن ہُنٛد ناو بوزو، دِل گژھو کھوٗلِتھ پرٕنۍ رضی اللہ تعالیٰ۔ ربن ووٚن قرآنس منٛز، رضی اللہ عنہم ورضوا عنہ۔ تِم گٔے اللہ تعالیٰ ہس رٲضۍ، تِمن گوٚو اللہ تعالیٰ رٲضۍ۔ ربن فرمو صحابن متعلق، وکلا وعد اللہ الحسنی۔ تِمن سارنٕے سۭتۍ کوٚر رُت وعدٕ ربِ جلیلن۔ تِمن سارنٕے سۭتۍ کوٚر جنتُک وعدٕ ربِ جلیلن۔ ییٚلہِ صحابن ہُنٛد ناو ٲسِو بوزان، دِل کھوٗلِتھ گژھِ پرُن رضی اللہ تعالیٰ۔ اکہِ دۄہ گٔے دٲخل ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حجرہ مبارکس منٛز چھُ زانوے مبارک ترٲوِتھ بِہِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ یام دٲخل گوٚو، أتھۍ حالتس پٮ۪ٹھ روٗدۍ برقرار سانہِ دِلٕکۍ قرار، سانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ حالتس پٮ۪ٹھ روٗدۍ برقرار، زانوے مبارک تھٲوِکھ ترٲوِتھ برونٛہہ کُن واشہِ سان۔ کینٛہہ وقت گُزریو، اورٕ گوٚو دٲخل فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نبی علیہ السلام چھِ زانوے مبارک برونٛہہ کُن ترٲوِتھ، واش کٔڑِتھ چھِ بِہِتھ۔ عمر رضی اللہ تعالیٰ عنہ گٔے دٲخل، أتھۍ حالتس پٮ۪ٹھ روٗدۍ برقرار۔ یہِ چھُس بہٕ اختصاراً ونان۔ کینٛہہ وقت گُزریو، اورٕ گوٚو دٲخل عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ نبی علیہ الصلوۃ والسلام ؤٹۍ پنُن زانوے مبارک، پنُن لباس شوٗرُکھ۔ عائشہ رضی اللہ تعالیٰ عنہا لٔج عرض کرنہِ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ گوٚو حجرہ مبارکس منٛز دٲخل، تُہۍ روٗدوٕ پننِس حالتس پٮ۪ٹھ برقرار۔ فاروق اعظم گوٚو دٲخل، تُہۍ روٗدوٕ حالتس پٮ۪ٹھ برقرار۔ ییٚلہِ وۄنۍ عثمان رضی اللہ تعالیٰ عنہ دٲخل گٔے، تۄہہِ بدلٲووٕ پنٕنۍ حالت، تۄہہِ شوٗروٕ پنُن لباس، اتھ کیٛاہ وجہ؟ فرمٲیِس، بہٕ کیٛازِ کرٕ نہٕ تٔمِس صاحبس حیا؟ بہٕ کیٛازِ کرٕ نہٕ تٔمِس صاحبس حیا، ییٚمِس رۄبہٕ سٕنٛدۍ ملٲیِک چھِ کران حیا؟ پننہِ کورِ چھُ نکاح کرُن، کٔمِس دِژٕکھ نکاحس منٛز؟ عثمان ابن۔ حیا دار وٕچھِو یہِ صحابی، شجاعت وٕچھِو أمۍ سٕنٛز، ایثار وٕچھِو أمۍ سٕنٛز، دیٖنس تہٕ قربٲنی وٕچھِو أمۍ سٕنٛز، سخاوت وٕچھِو أمۍ سٕنٛز۔ زندگی ہُنٛد کانٛہہ پہلو نِیِو عثمان رضی اللہ تعالیٰ عنہ سُنٛد، زندگی ہُنٛد کانٛہہ پہلو نِیِو، یہِ لٔبِو تۄہہِ تابناک۔ أمۍ سٕے کٔرٕکھ کوٗر حوالہٕ۔ یہِ گُزرے، أمِس دِژٕکھ بیٛاکھ کوٗر نِکاحس منٛز۔ یہِ تہِ گُزرے۔ نبی علیہ السلام فرموس، اے عثمان، اگر رب العالمینن بیٛاکھ کوٗر آسہِ سوٗزمٕژ، تس تہِ کرٕہا ژےٚ سۭتۍ نکاح۔ یہِ چھُ اَسہِ نِش نبوی ماڈل نکاح۔ کورِ چھُ نکاح کرُن، دیندارس کرُن حوالہٕ۔ ییٚمِس کردار صحیح آسہِ، تٔمِس کرُن حوالہٕ۔ ییٚمِس اخلاق صحیح آسن، تٔمِس کرُن حوالہٕ۔ ییٚمِس ایمان صحیح آسہِ، تٔمِس کرُن حوالہٕ۔ یہِ گوٚو اکھ نبوی ماڈل نکاح۔ امہِ پتہٕ چھِ بیٛاکھ دخترِ نازنین، یس ناو چھُ حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ ییٚمِس وننہٕ آو جنتی خاتوٗنن ہٕنٛز سردار۔ نبی علیہ الصلوۃ والسلامس کوٗتاہ کورِ سۭتۍ محبت، فاطمہ رضی اللہ تعالیٰ عنہ سۭتۍ کوٗتاہ محبت۔ نبی علیہ الصلوۃ والسلام چھِ مجلسہِ اندر آسان بِہِتھ، شیٚش ونن وول چھُ عرض کران، اورٕ آیہِ فاطمہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مجلس چھُ أتی ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ کورِ چھِ نیران استقبال کرنہِ۔ جبینس پٮ۪ٹھ چھِس بوسہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، اندر چھِ ژانان، دوشے مبارکو پٮ۪ٹھ چھُ پنٕنۍ ژادرِ مبارک بۄن والان محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ کورِ چھِ بیٚہناوان أتھۍ ژادرِ مبارکس پٮ۪ٹھ۔ کورٮ۪ن عزت، کورٮ۪ن احترام، کورٮ۪ن سۭتۍ شفقت تہٕ محبت۔ عربٕکۍ ٲسۍ کینٛہہ قبیلہٕ کورٮ۪ن کران زِندَے۔ تۄہہِ چھا پتہ تِم کیازِ ٲسۍ کورٮ۪ن کران زِندَے دفن؟ قرآنن کٔرۍ زٕ وجہ بیان۔ اکھ وجہ، تِمن اوس باسان کوٗر زیٚنۍ چھِ عار، کوٗر زیٚنۍ چھِ، یہِ چھِ عار، یہِ چھِ رسوٲیی، اللہ تعالیٰ بچٲوِن۔ کوٗر زیٚنۍ چھا رسوٲیی؟ از کل تہِ مسلمانن کوٗر زیٚنۍ باسان رسوٲیی، نعوذ باللہ۔ اسہِ تہِ حض کران واریاہ فون، دپان، ہتہٕ حض مےٚ زایہِ ترٛیٚیِم کوٗر، مےٚ زایہِ ترٛیٚیِم کوٗر، مولوی صٲب مےٚ وَن بہٕ دِمن پنٕنۍ کوٗر منٛگتہٕ، بہٕ حض دِمن اپٲری کٲنٛسہِ۔ نہ حض، کُس رچھِ یِمن کورٮ۪ن؟ کُس رچھِ یِمن کورٮ۪ن؟ کوٗر چھِ شفیق آسان، ہمدرد آسان۔ کوٗر چھِ بڑٕ ہمدرد آسان۔ مےٚ چھِ زٕ کورِ اللہ تعالیٰ ہن سوزمٕژ۔ بہٕ چھُس الحمدللہ رۄبس کُن شُکر ادا کران۔ ییٚمِس اللہ تعالیٰ ہن کورِ سوز، یُس رۄبن کورِ دِتھ آزمو، أمۍ کٔر یِمن کورٮ۪ن پرورش، یِمن کٔرٕن قدر یِمن کورٮ۪ن، یِمن سۭتۍ ورتٲوٕن شفقت تہٕ محبت، یِمن سۭتۍ ورتٲوٕن شفقت تہٕ محبت۔ یِم کورِ بننس جہنمس تہٕ اس درمیان ڈال۔ یِم بننس جہنمس درمیان ڈال۔ یہِ چھُ اکھ حدیث۔ بیٚیِس حدیثس منٛز، اگر کورٮ۪ن پرورش کٔرٕن، یِم زٕ انگشتہِ مبارک رلایہِ نبی علیہ السلام، فرمووُکھ، یوٗتاہ آسہِ جنتس منٛز مےٚ قریب۔ کوٗر زیٚنۍ چھِ رحمت۔ ژےٚ گۄبییی یہِ کوٗر؟ دپان، مےٚ حض زاے ترٛیٚیِم۔ مولوی صٲب، اگر اجازت آسہِ، تیٚلہِ دِمن بہٕ یپٲری کٲنٛسہِ۔ ژےٚ گۄبییی یہِ کوٗر؟ اللہ تعالیٰ ہن سوٗزٕے کوٗر، خٲر کوٚرنَے ژےٚ پٮ۪ٹھ، جنت کوٚرنَے زینُن چانہِ خٲطرٕ آسان۔ أمِس کورِ سۭتۍ کر محبت، أمِس سۭتۍ ورتاو شفقت۔ نبی علیہ السلام اوس پننہِ کورِ جبیٖنس بوسہٕ دِوان، پتہٕ اوسُس پننِس ژادرِ مبارکس پٮ۪ٹھ بیٚہناوان۔ عربٕکۍ کینٛہہ قبیٖلہٕ ٲسۍ کورٮ۪ن زِندَے دفن کران، اکھ وجہ مسودا وہو کظیم۔ تِم ٲسۍ دپان، کوٗر زیٚنۍ چھِ منحوس، کوٗر زیٚنۍ چھِ عار۔ کوٗر زیٚنۍ چھِ عار۔ اسہِ بنیا کانٛہہ زامتُر؟ أسۍ کرہو نا کٲنٛسہِ پنٕنۍ کوٗر حوالہٕ؟ تِمن اوس یہِ عیب باسان، عار باسان۔ تِمن اوس یہِ باسان کہِ یہِ چیٖز چھُ زن تہِ منحوسیتس سۭتۍ تعلق تھاوان۔ اوے ٲسۍ تِم کورٮ۪ن کران کیٛاہ؟ یہِ گوٚو اکھ وجہ۔ دوٚیِم بوٚڑ وجہ، از تہِ چھُ کوٗر یِوان أتھۍ وجہس پٮ۪ٹھ دفن کرنہٕ۔ از تہِ چھُ اولاد یِوان زِندَے کرنہٕ دفن أتھۍ وجہس پٮ۪ٹھ، یُس قرآنن دوٚیِم وجہ کوٚر بیان۔ سُہ وجہ چھو پتہ کیٛاہ؟ قرآن ونان عربٕکۍ قبٲیل ٲسۍ کورٮ۪ن کران زِندَے دفن، تِم ٲسۍ دپان کورٮ۪ن پٮ۪ٹھ چھُ پٮ۪وان پرٛٮ۪تھ ساتہٕ خرچاوُن۔ یِم چھنہٕ کمٲیِتھ دِوان، یِم چھنہٕ کمایہِ کُن کینٛہہ۔ یِمن سۭتۍ چھُ ہمیشہِ پٮ۪وان یہِ معاملہٕ کرُن، یِمن چھُ یورے پٮ۪وان لاگُن۔ کوٗر ما دی زیٖنِتھ؟ یہِ ما گژھِ موٚزوٗرۍ؟ یہِ ما چلایہِ دُکان؟ یہِ ما چلایہِ کاروبار؟ أمِس چھُ پٮ۪وان وُمبرِ یورے خرچاوُن، اورٕ چھنہٕ یہِ کمٲیِتھ دِوان۔ لہذا کٔرِتھ یُس أسۍ أمِس پٮ۪ٹھ خرچاوو، تیُتھ ژھٕنہون قتلٕے کٔرِتھ۔ از تہِ چھِ واریاہ ظٲلِم مٲلۍ دپان، اولاد سوٗز رب العالمیٖنن، امہِ پتہٕ حض کوٚرُے اسہِ سرجری، اسہِ کوٚرُے فلٲنۍ دوا استعمال، شِکمس اندرٕے مور یہِ اولاد۔ کیازِ سا؟ دپان، ہتہٕ حظ، مےٚ چھِ زٕ، تِم پالٕنۍ چھِ کرٛیٖٹھۍ، وۄنۍ ییٚلہِ ترٛیٚیِم زیٚیہِ ہا تہٕ یہِ کوٗتاہ مُشکِل۔ یاد گژھِ تھاوُن، ییٚلہِ کانٛہہ جان چھُ دُنیاہس اندر یِوان، اسٕنٛدِ یِنہٕ برونٛہٕے چھُ اسٕنٛدِ رِزقُک بندوبست کران پروردگار۔ ژےٚ کُس غم ہیوٚتُتھ؟ أمِس پیٚیہِ رِزق پرٕ۔ أمۍ سُنٛد رزاق چھُ ذاتِ ذوالجلال حضرت، نہ کہِ ژٕ۔ أمۍ سٕنٛدِ رِزقُک انتظام کرن وول چھُ پروردگار، نہ کہِ ژٕ۔ ژٕ چھُکھ ذٔریعہ بنوومُت اللہ تعالیٰ ہن۔ ییٚلہِ یہِ بچہٕ سوٗزُے رۄبن، سُہ کھولہِ وتہٕ تہِ پانے، سُہ کرِ اسباب مہیا تہِ پانے۔ تِمو وتو سوزی رِزق، ژےٚ آسی نہٕ وہمو گُمان تہِ۔ نبی علیہ السلام ٲسۍ کورِ بڑٕ قدر کران، أمۍ سٕے کورِ چھُ نکاح کرُن۔ تۄہہِ چھا پتہ منتخب کُس کوٚرُکھ؟ أسۍ چھِ مُلٲزِم ژھانڈان، بزنس مین ژھانڈان، پتہٕ سُہ نمازِ گُزار ٲسۍتن یا متہٕ ٲسۍتن، دیندار ٲسۍتن یا متہٕ ٲسۍتن، تٔمِس قرآن پرُن ٲسۍتن تگان یا متہٕ ٲسۍتنس، تٔمِس عقیٖد صحیح ٲسۍتن یا متہٕ ٲسۍتنس، سُہ مُشرِک کون آسہِ، سُہ بونٮ۪ن برٛمجن تہٕ کُلٮ۪ن نٮ۪من وول کون آسہِ، سُہ کنٮ۪ن پھش دِنہٕ وول کون آسہِ۔ أسۍ چھِنہٕ پنٕنۍ دیندار بچی أمۍ سٕے کران حوالہٕ، پتہٕ چھُ پوٗرٕ زندگی أمِس دیندار بچی زوال آسان۔ کالہٕ اکھ پریشٲنی تہٕ صُبحن بیٛاکھ پریشٲنی۔ یُس نہٕ اللہ تعالیٰ سُنٛد وفادار آسہِ، سُہ آسیا گرِکٮ۪ن ہُنٛد وفادار؟ ییٚمۍ رۄبس سۭتۍ بے وفٲیی کٔر، تٔمِس نِش کیٛاہ توقع تھٲیِو تُہۍ، سُہ کرِ پننِس بٲژس سۭتۍ وفا؟ یہِ چھُ رۄبہٕ سُنٛد بے وفا، یہِ ہیٚکہِ نہٕ انسانن سۭتۍ وفا کٔرِتھ، یہِ کرِ نہٕ انسانن سۭتۍ وفا۔ اَسہِ چھُ کورِ کرُن خانٛدر، أسۍ چھِنہٕ ہُش مُش کٔرِتھ تُلان، دپان، نہ حظ، أمِس آو نا مُلٲزِم رِشتس منٛز۔ نہ، گۄڈٕ وٕچھ أمۍ سُنٛد کردار، کٔمِس کرِ ہن کوٗر حوالہٕ۔ نبوی ماڈل دوٚیِم نکاح۔ فاطمہ رضی اللہ عنہس چھُ نکاح کرُن، منتخب کوٚرُکھ امیر المؤمنین علی ابن ابی طالب رضی اللہ۔ تلہٕ حظ أنۍہُن بہادر علی ابن ابی طالبس ہیوٗ کانٛہہ۔ أمِس ٲسۍ ونان اسد اللہ، رۄبہٕ سُنٛد سٕہہ۔ ییٚلہِ میدانِ جہادس منٛز اوس علی رضی اللہ تعالیٰ عنہ دشمنس مقابل آسان، دشمن اوس نہٕ علی رضی اللہ تعالیٰ عنہ سٕنٛدِس مقابلس منٛز کھڑا ہٮ۪کان روٗزِتھ۔ ییٚلہِ خندق کِس موقعس پٮ۪ٹھ کٲفرو کرٛٮ۪کھ دِژ، أسۍ چھِ فلٲنۍ جنگجوٗ تہٕ فلٲنۍ جنگجوٗ، بہٕ گوس فلٲنۍ تہٕ بہٕ گوس فلٲنۍ۔ یورٕ لٲے علی رضی اللہ عنہن کرٛٮ۪کھ، دوٚپنکھ، بہٕ گوس رۄبہٕ سُنٛد سٕہہ، مےٚ چھُ لقب اسد اللہ۔ ییٚلہِ مقابلس منٛز آیہِ، أکسٕے وارس منٛز کوٚرُن قتل۔ یہِ شجاعت ٲسا کٲنٛسہِ، یِژھ علی مرتضیٰ رضی اللہ عنہ شجاعت ٲس؟ یِژھ بہادُریا ٲسا کٲنٛسہِ، یِژھ علی رضی اللہ عنہس بہادُری ٲس؟ یُتھ تقویٰ اوسا کٲنٛسہِ، یُتھ تقویٰ علی مرتضیٰ رضی اللہ عنہس اوس؟ یُتھ ایمان اوسا کٲنٛسہِ، یُتھ ایمان علی رضی اللہ تعالیٰ عنہس اوس؟ لقب ابو تراب، لقب ابو تراب۔ ایمٲنی غٲرت کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، أمِس میٲنِس صحابیس سۭتۍ محبت کرُن چھُ ایمانٕچ علامت۔ علی رضی اللہ عنہ سۭتۍ۔ أمِس سۭتۍ بغض تھاوُن چھُ نفاقٕچ علامت۔ اگر تۄہہِ منافق آسہِ وٕچھُن، تُہۍ ٲسۍہوٗن وٕچھان، سُہ آسِوٕ علی رضی اللہ تعالیٰ عنہ سۭتۍ بغض تھاوان۔ منافق پرزناونٕچ سہل نشٲنی۔ یُس امیر المومنینس سۭتۍ بغض تھاوِ، سُہ کیٛاہ چھُ؟ یُس أمِس سۭتۍ محبت کرِ، سُہ کیٛاہ چھُ؟ سُہ چھُ ایمان وول۔ کورِ چھُ کرُن نکاح، علی رضی اللہ عنہس کوٚرُکھ حوالہٕ۔ اَسہِ ییٚلہِ کورِ آسان نکاح کرُن، أسۍ کٔمِس چھِنہٕ حوالہٕ کران؟ یُس دیٖن بیزار آسان، یُس بے نمٲزۍ آسان، ییٚمِس اخلاق تباہ آسان، ییٚمِس زُبان خراب آسان، یُس لیٚکے تُلان لیٚکے تراوان، یُس بدرتے تُلان بدرتے تراوان، یُس کالہٕ تہِ مار پیٖٹ کران زنہِ تہٕ صُبحن تہِ مار پیٖٹ کران۔ اہن حظ، یُس بے دیٖن آسہِ، تٔمِس کتہِ گٔے دیٖندٲری پتہ؟ تٔمِس کتہِ گٔے پتہ، خیرکم خیرکم لأہلہ وانا خیرکم لأہلی؟ تٔمِس کتہِ گوٚو پتہ؟ رسول کریمو فرمو صلی اللہ علیہ وسلمو، تۄہہِ منٛز چھُ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن ہٕنٛدِس حقس منٛز چھُ۔ تٔمِس کتہِ چھِ یہِ پتہ؟ تٔمِس چھِ خبر کوٗر أنۍ مےٚ لُکہٕ ہٕنٛز، یہِ چھِ مٔہنیوٗ مےٚ۔ تٔمِس چھِ پتہ وۄپر کوٗر أنۍ مےٚ گرٕ، أمِس سۭتۍ کوٚرُکھ مےٚ نکاح، شاید چھِ یہِ خادمہ مےٚ، یہِ چھِ نوکرٲنۍ مےٚ، یِتھ پٲٹھۍ بہٕ ونس تہٕ تی چھُس کرُن۔ مےٚ ٲس اوترٕ کران اکھ بیٚنہِ پنٕنۍ اکھ ودان ودان فون، دوٚپُن، ہتہٕ حظ دُعا کٔرۍ زِ مےٚ۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل ہمشیرا، ژٕ کیٛازِ ودان؟ کیٛاہ مسلہٕ چھُ؟ دوٚپُن، مےٚ حظ چھُ خاندار کالہٕ تہِ لایان، صُبحن تہِ لایان۔ 3 ؤری حظ گٔے خاندرس، زٕ بچہٕ سوٗزِم اللہ تعالیٰ ہن۔ تِم بچہٕ تہِ حظ چھِ وۄنۍ خوف زد گٔمٕتۍ، تیوٗت چھُ مار پیٖٹ کران پنُن گرٕ وول۔ دوٚپُن، بہٕ کیٛاہ حظ وَنَے ژےٚ؟ بعض اوقاتن چھُم ییٖتۍ چوب دِوان، بہٕ چھَس بے ہوش گژھان۔ مےٚ وَن حظ، حل کیٛاہ چھُ؟ مےٚ دوٚپُس، ہمشیرا، حل کیٛاہ چھُ؟ حل چھُ، اگر تۄہہِ دۄن بٲژن درمیان میوٗچوَل انڈرسٹینڈنگ چھَنہٕ کِہیٖنۍ، تۄہہِ چھِنہٕ خیالات رلان کِہیٖنۍ، تۄہہِ چھَنہٕ فِکر رلان کِہیٖنۍ، کل تہِ چھُ اختلاف گژھان، صُبحن تہِ چھُ اختلاف، حل چھُ، تۄہہِ پزِ سپریشن کرٕنۍ اختیار، تۄہہِ پزِ علیحدٕ گژھُن۔ ژٕ گژھ پننِس مٲلۍ سُنٛد گرٕ، گۄڈٕ کر کوٗشش یہِ سمجھاوُن پنُن گرٕ وول۔ ییٚلہِ مےٚ یہِ ہن ووٚن، أمۍ ہیوٚت مزید وَدُن۔ دوٚپُن، تس کورِ حظ چھِ یِہے بدقسمتی، مےٚ نہ حظ چھُنہٕ مول کِہیٖنۍ، بہٕ چھَس یتیٖم بچی۔ مےٚ دوٚپُس، اَدٕ تیٚلہِ گوٚو بٲیِس نِش گژھُن۔ دوٚپُن، بوے حظ چھُ مےٚ نوتوان، سُہ چھُ جسمٲنی کمزور، سُہ چھُنہٕ ہٮ۪کان مٔزوٗرۍ تہِ کٔرِتھ کینٛہہ۔ یِہوٚے چھُم غم، اگر بہٕ پننِس بٲیِس گرٕ گٔژھِتھ یہِ شکایت کرٕ، سُہ ما گژھِ مزید امہِ سۭتۍ پریشان۔ وۄنۍ چھَس یِم چوب کران 3 ؤری ہٮ۪تھ برداش۔ بہٕ چھَس دَپان، بٲیِس پٮ۪ٹھ گٔژھٕس نہٕ بوج بنٕنۍ۔ وۄنۍ کر تہٕ حظ ژٕے دُعا، اللہ تعالیٰ گوٚژھ میون کینٛہہ رُت چارٕ کرُن۔ اور امہِ پتہٕ ووٚنُن، کیٛاہ موتُک دُعا کرُن چھُ حظ صحیح؟ موتُک طمع تہٕ آرزو کرُن چھا صحیح؟ مےٚ دوٚپُس، نہ۔ ژٕ کر رۄبس دُعا، چٲنِس خاندارس دی اللہ تعالیٰ ہدایت۔ أمۍ سٕنٛدِ ہدایتہٕ خٲطرٕ کر منٛگہٕ منٛگ۔ دوٚپُن، تہجدن حظ چھَس وۄتھان، منٛگان چھَس رۄبس، زارٕ پار چھَسس کران، بہٕ چھَس دپان، أمِس دِ ہدایت۔ مےٚ حظ باسان، بہٕ چھَس منٛگان، بہٕ چھَس دُعا کران، خبر میٲنۍ دُعا کۄن چھُ قبوٗل گژھان۔ مےٚ دوٚپُس، ہمشیرا، رۄب کرِ ضروٗر چون دُعا قبوٗل۔ سُہ چھُنہٕ پننٮ۪ن بندن تہٕ بندین ہُنٛد دُعا رد کران۔ ژٕ روز دُعا کران۔ اسہِ کرِ پننہِ کورِ تِمن حوالہٕ یِمن نہٕ سانٮ۪ن کورٮ۪ن ہٕنٛز اہمیتٕے فکرِ تر، یِمو نہٕ سمجھی کوٗر کس مقام چھِ تھاوان معاشرس منٛز۔ أمِس چھُ مقام یہِ، اگر موج، أمِس آو وننہٕ، أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُے جنت۔ اگر یہِ کوٗر بیٚنہِ چھِ، ژےٚ آوُے وننہٕ، اگر بیٚنہِ چھے یہِ کوٗر، أمِس سۭتۍ کر رُت معاملہٕ، أمِس سۭتۍ کر احسان۔ جابر رضی اللہ تعالیٰ عنہ ییٚلہِ مول گوٚو شہیٖد، دوٚپنس، گوٚبرا، مےٚ ترٛایہِ کورِ پتھ کُن، چانہِ بیٚنہِ، تِمن ہا کٔرۍ زِ پرورش۔ جابر رضی اللہ عنہ اوس غریٖب صحابی۔ تۄہہِ چھو پتہ، ییٚلہِ أمۍ نکاح کوٚر، أمۍ کٔمِس سۭتۍ کوٚر نکاح؟ ییٚمِس طلاق گوٚمُت اوس، یۄس طلاق شُدہ ٲس، یتھ پٮ۪ٹھ نبی علیہ السلامو پرٛژھُس، ژےٚ کیٛازِ کوٚرُتھ نہٕ کٲنٛسہِ انہرِشہِ کورِ سۭتۍ؟ ژٕے جوان چھُکھ۔ عرض کوٚرُن، مےٚ چھَنا بیٚنہِ گرِ یا رسول اللہ صلی اللہ علیہ وسلم؟ ییٚمِس چھُ گرُک تجرُبہٕ، ییٚمِس یہِ طلاق گوٚو، أمِس چھُ گرُک، سۄ ہیٚکہِ میانٮ۪ن بیٚنٮ۪ن رٕتۍ پٲٹھۍ پرورش کٔرِتھ۔ اگر بیٚنہِ چھےٚ، أمِس سۭتۍ کر احسان، یہِ تہِ چھُے باعث اجر۔ اگر کوٗر چھے، تیٚلہِ چھے جہنمس تہٕ ژےٚ درمیان ڈال۔ تیٚلہِ چھُے موقعہٕ أمِس کر پرورش۔ نبی علیہ السلامس آسکھ یوٗتاہ نزدیٖک، یوٗتاہ یِم زٕ اوٚنٛگجہِ چھِ نزدیٖک۔ اور اگر وۄنۍ گرٕ واجِنۍ چھے، تیٚلہِ کر أمِس سۭتۍ احسان۔ نبی علیہ السلامو فرموو، بہتر مرد چھُ سُے یُس گرِکٮ۪ن سۭتۍ چھُ بہتر۔ کیٛاہ مقام چھُ أمِس خاتوٗن؟ یعنی بحیثیت موج الگ مقام، بحیثیت بیٚنہِ الگ مقام، بحیثیت گرٕ واجِنۍ الگ مقام اور بحیثیت کوٗر الگ مقام۔ اور یِم سٲری کردار چھِ ادا کران یہِ کوٗر۔ یہِ زٔنۍ چھِ یِم سٲری کردار ادا کران۔ یہِ چھِ موج تہِ آسان، یہِ چھِ بیٚنہِ تہِ آسان، یہِ چھِ کوٗر تہِ آسان اور یہِ چھِ کٲنٛسہِ ہٕنٛز گرواجِنۍ تہِ آسان۔ قدر کٔرِو یِمن پننٮ۪ن گرواجنٮ۪ن۔ اور تُہۍ کٔرِو قدر پننٮ۪ن کورٮ۪ن۔ یِتھے پٲٹھۍ چھُوکھ کورِ تُلان تہٕ لگاوان چھُوکھ ڈونٛپھس اندر، لگاوان چھُوکھ کھۄڈن اندر، لگاوان چھُوکھ کۄلن اندر۔ تِمن افرادن چھُوکھ پننہِ کورِ کران حوالہٕ، یِمن نہٕ کورٮ۪ن ہٕنٛز قدر۔ اوے ٲسۍزیو سوٗنٛچِتھ سمجھِتھ رشتہٕ کران۔ نبی علیہ الصلوۃ والسلامو فرمو، ژور چیٖز وٕچھِتھ فرمو، چھُنہ رشتہٕ کرنہٕ یِوان۔ لمالها ولجمالها ولحسبها ولدينها۔ مالدٲری وٕچھِتھ، حسن و جمال وٕچھِتھ، حسب و نسب وٕچھِتھ تہٕ دیندٲری وٕچھِتھ۔ مگر اسہِ فرمو، فاظفر بذات الدين۔ تُہۍ ٲسۍزیو ترجیح دِوان یِمو ژورو منٛز کتھ؟ دیندٲری۔ اسہِ تھٲو دیندٲری بالایہِ طاق۔ أسۍ چھِ نکاح پران وٕنکیٚس مساجدن اندر، مایکہٕ چھِ لٲگِتھ آسان نکاحس پٮ۪ٹھ۔ اتھ حدس تام گوٚو ٹھیٖک، چلو، نکاح چھِ مساجدن منٛز پران، گرِ تہِ ہٮ۪کو پٔرِتھ، پرواے چھُنہٕ اتھ منٛز۔ امہِ دۄہ چھُ واز آسان اصل پٲٹھۍ، قرآن و سنت بوزُن اصل پٲٹھۍ۔ پتہٕ یہِ خاندرن پٮ۪ٹھ أسۍ کرُن آسان، کران چھِ أسۍ تی، تتھ منٛز نہٕ فرقا یِوان، تتھ منٛز نہٕ أکِس پونٛسس برابر تبدیلی۔ میانیو عزیزو، نبوی ماڈل نکاح وٕچھِو کیٛاہ چھُ۔ کورِ چھُ کرُن نکاح، علی مرتضیٰ ہس کٔرٕکھ پنٕنۍ کوٗر حوالہٕ۔ تُہۍ تہِ وٕچھِو یِتھے پٲٹھۍ، منتخب کٔرِہُن صحیح فرد امہِ خٲطرٕ، صحیح لڑکہٕ امہِ خٲطرٕ۔ یِتھے پٲٹھۍ مہ ٲسِو کورِ تُلان تہٕ کران کٲنٛسہِ حوالہٕ، اتھ لالچہِ منٛز یِیِو، أمِس چھُ بزنس پکان ٹھیٖک، یہِ چھُ زینان مینان ٹھیٖک، کمٕے ٲسِن زینان، پرواے چھُنہٕ۔ غربتس منٛز کرِ انسان زندگی بسر، اگر سکوٗن آسٮ۪س۔ اگر محل خانس منٛز آسہِ، سکوٗن آسٮ۪س نہٕ، اگر محل خانس منٛز بسان آسہِ، سکوٗن آسٮ۪س نہٕ، زندگی ہیٚکیٛاہ بسر کٔرِتھ؟ کِہیٖنۍ ہیٚکہِ نہٕ بسر کٔرِتھ۔ واریاہن بادشاہن آیہِ کورِ حوالہٕ کرنہٕ، تِم روز نہٕ خۄش تتھ محلس منٛز۔ غریٖبن دِژکھ کورِ، پارِ منٛز تہِ کٔر تِمو خوشی ہٕنٛز زندگی بسر۔ سکوٗن گژھِ آسُن خاندرٕ پتہٕ، نتہٕ چھِ ہِشی کتھا۔ کالہٕ کوٚر خاندر، صُبحن چھِ تنازٕ آسان، صُبحن چھِ لڑاے تہٕ جھگڑٕ آسان۔ تہِ گژھِ نہٕ خاندرن منٛز گژھُن، تہِ گژھِ نہٕ خاندرن منٛز گژھُن کینٛہہ۔ یہِ چھُ اکھ عظیٖم رشتہٕ، یہِ چھُ اکھ عظیٖم رشتہٕ۔ ییٚمہِ رشتہٕ سۭتۍ چھِ اکہِ گرٕچ بُنیاد پٮ۪وان اور اکہِ گرٕ سۭتۍ چھُ وجوٗد یِوان اکھ محلہٕ۔ گرو سۭتی چھُ محلہٕ وجوٗدس منٛز یِوان، محلو سۭتۍ چھُ گام وجوٗدس منٛز یِوان، گامو سۭتۍ چھُ شہر وجوٗدس منٛز یِوان، شہرو سۭتۍ چھُ اکھ مُلک وجوٗدس منٛز یِوان۔ گوٚو، اگر یہِ نکاح درست گوٚو، یہِ گوٚو اصلاح أکِس گرس۔ اور اگر نکاحن منٛز اصلاح گوٚو، یہِ گوٚو گرٕ پتہٕ گرٕ اصلاح۔ گرن ہُنٛد اصلاح چھُ محلن ہُنٛد اصلاح، محلن ہُنٛد اصلاح چھُ گامن ہُنٛد اصلاح، گامن ہُنٛد اصلاح چھُ شہرن ہُنٛد اصلاح، شہرن ہُنٛد اصلاح چھُ مُلکن ہُنٛد۔ بُنیاد چھُ یِہوٚے نکاح۔ وۄنۍ کوٗتاہ پزِ أکِس مُسلمانس حساس روزُن نکاح حوالہٕ؟ کورِ چھُ کرُن نکاح، صحیح انتخاب کر۔ لڑکس چھُ کرُن نکاح، صحیح انتخاب، صحیح انتخاب کر۔ بیٚیہِ مہ کر نکاحس منٛز یہِ ژٕ کران چھُکھ یہِ اسراف، فضوٗل خرچی، باقٕے چیٖز، یہِ مہ کر نکاحس منٛز۔ أسۍ چھِ نکاحس منٛز اکھ آیت پران، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ ہے مسلمانو، ربس کھوٗژِو، بیٚیہِ ؤنِو پوٚز کلام۔ یہِ تہِ چھِ أسۍ نکاح کٮ۪ن آیتن منٛز اکھ آیت پران، اتھ خطبس منٛز اکھ آیت پران۔ خطبہ مسنون یا خطبہ حاجہ، اتھ منٛز چھِ أسۍ یہِ اکھ آیت۔ ایمان والیو، ربس کھوٗژِو، بیٚیہِ ؤنِو پوٚز کلام۔ یتھ نکاحس منٛز گژھِ پزر آسُن۔ پزر چھُ یی، کورِ چھُ کرُن خاندر۔ ییٚلہِ گوٚبرٕ مول یِوان، دپان چھُس، "ہتہٕ حظ کُجا سٲنۍ کوٗر، یہِ چھے تہجد گُزار، یہِ چھے 4 بجہِ وۄتھان۔" دِتُکھ لڑکس تاثر، یہِ چھے دیندار کوٗر۔ یِتھے پٲٹھۍ دِتُکھ کورِ تاثر، "ہتہٕ حظ کُجا سون لڑکہٕ۔" نہ حظ، 2:30 بجہِ چھُ یہِ وۄتھان، پتہٕ گٔے نوٲفِل، پتہٕ گوٚو تلاوت، سحرس چھُ بانگ یِہوٚے پران۔ پتہٕ ییٚلہِ نکاح گژھان، کوٗر وۄتھان 11 بجہِ، ہُہ وۄتھان پانہٕ 1 بجہِ۔ یتھ رشتس منٛز گژھِ پزر آسُن، ٹرانسپیرنسی آسٕنۍ۔ لڑکہٕ کیٛاہ چھُ واضح کٔرِو، کوٗر کیٛاہ چھُ واضح کٔرِو، پردٕ دٲری مہٕ کٔرِو، پزر ؤنِو۔ لڑکہٕ چھا دیندار؟ سیٚزرس منٛز ؤنِو۔ أمۍ نہٕ آسان مسجد ہُنٛد بُتھُے وُچھمُت، گرِکۍ چھِ أمِس وَنان، "یہِ حظ چھُ ہتہٕ حظ تہجد گُزار۔" پتہٕ ییٚلہِ کوٗر بِچٲر دیندار آسان، یہِ لگان أمِس بے دیٖنس سۭتۍ، أمِس بے نمٲزِس سۭتۍ، یہِ نہٕ صُبحن 12 بجہِ تام تہِ لیمپ آسان یَلہٕ ترٛاوان، یہِ آسان 12 بجہِ دپان، "وُنہِ چھُ سُلے۔" یِتھے پٲٹھۍ کورِ ہٕنٛدِس معاملس منٛز، ہے، کوٗر چھِ دیندار، لڑکہٕ آسان بِچور دیٖندار، أمِس یِوان بے دیٖن کوٗر نکاحس اندر، أمِس آسان وننہٕ آمُت، یہِ چھے تہجدسٕے وۄتھان سٲنۍ کوٗر، ہتہٕ حض کُجا سٲنۍ کوٗر۔ یِہٕنٛز کوٗر نہٕ 12 بجہِ تام نیٚفہِ تلٕے نیران۔ أمِس پٮ۪وان بِچارس مُصیٖبت پتہٕ اور تٔمِس پٮ۪وان پتہٕ واریاہ زیادٕ مُشکِلاتن ہُنٛد سامنہٕ کرُن۔ لہذا کٔرِتھ گژھِ یتھ رِشتس منٛز ٹرانسپیرنسی آسٕنۍ۔ رِشتہٕ کٔرِو، گۄڈٕ وٕچھِو کٔمِس سۭتۍ کرو رِشتہٕ۔ کوٗر دیٖہُن کٲنٛسہِ، لڑکس متعلق کٔرِو باضٲبطہٕ طور تحقیٖق۔ لڑکس أنِو کوٗر، تٔمِس کورِ متعلق تہِ کٔرِو تحقیٖق، کٔرِو باضٲبطہٕ طور جانچ پڑتال کٔرِو، تمہِ پتہٕ کٔرِو یہِ نکاح۔ تٔتھۍ نکاحس منٛز آسہِ خٲر تہٕ بیٚیہِ مت کٔرۍتو اسراف یِمن نکاحن منٛز۔ یِہوٚے چھُ نکاحُک پیغام، یہِ چھُس بہٕ اختصاراً کران، کیازِ وقت ووت۔ بیٚیہِ مت کٔرۍتو اسراف یِمن نکاحن منٛز، فضوٗل خرچی مت کٔرۍتو یِمن نکاحن منٛز۔ بار بار چھُ أسۍ مساجدن ہٕنٛدیو ممبرو پٮ۪ٹھ تہِ تۄہہِ یہِ پیغام دِوان، مجالس نکاحن اندر تہِ چھُ یہِ پیغام تۄہہِ أسۍ دِوان۔ أسۍ چھِ پنٕنۍ حجت کران قٲیِم، لُکھ مٲنۍتن یا مت مٲنۍتن، اَسہِ چھُ حجت کرٕنۍ قٲیِم۔ مت ٲسۍتو اسراف کران نکاحن، سادگی سان کٔرۍتوکھ پنٕنۍ نکاح۔ دِژ نہٕ 100 ترامہِ، 50 دی لڑکہٕ، وۄنۍ کیٛاہ فرق پیٚیا امہِ سۭتۍ؟ مور نہٕ 1 کوینٹل ماز، 2.5 کوینٹل مارو، 50 کِلوٗ مارو، امہِ سۭتۍ کیٛاہ فرق؟ دِتۍ نہٕ 10 سِنۍ خاندرس پٮ۪ٹھ، ترٛٮ۪ن سِنٮ۪ن پٮ۪ٹھ کرو گُزار۔ کانٛہہ مسلہٕ چھُ؟ سادگی اکھ کٔرۍتو اتھ نکاحس منٛز۔ واریاہ غریٖب کورِ چھِ مٔنٛزۍ اتھ دٲرِتھ، مگر یُس یہِ اسراف گوٚو نا، تِمن چھُنہٕ نکاحٕے بنان، تِمن چھُنہٕ رشتہٕ دِنہٕ خٲطرٕ تیار کٕہٕنۍ، چھُنہٕ تِمن رشتہٕ دِنہٕ خٲطرٕ تیار، تِمن چھُنہٕ نِنہٕ خٲطرٕ تیارٕے کانٛہہ۔ تِہُنٛد تہِ سوٗنٛچتو، احسان کٔرۍتو، مِنت تھٲیتو یتھ مظلوٗم اُمتس پٮ۪ٹھ، رحم کٔرۍتو یتھ مظلوٗم اُمتس پٮ۪ٹھ۔ یِمن کورٮ۪ن ہُنٛد کٔرۍتو خیال، یِمن یتیٖم بچین ہُنٛد، یِمن مۄنٛڈن مسکیٖنن ہُنٛد، یِمن فقیٖرن ہُنٛد، یِمن محتاجن ہُنٛد، یِم اتھٕ دارنسٕے بِچٲرۍ آسان، یِہُنٛد تہِ تھٲیتو خیال۔ خاندر چھُ کورِ کرُن، ٹھیٖک گوٚو أمِس نکاح کرُن، الحمدللہ، کورِ گژھن آباد آسنہِ، لڑکہٕ تہِ گژھن آباد آسٕنۍ۔ کورِ چھُ نکاح کرُن، مت ٲسۍتو یہِ دمٲلۍ کران اتھ پٮ۪ٹھ۔ مت ٲسۍتو لچھِ بوٚد رۄپیہِ گٮ۪ونس پٮ۪ٹھ کران خرٕچ، ڈیکوریشنس پٮ۪ٹھ کران خرٕچ۔ اسے مکانن لچھِ بوٚد رۄپیہِ لوگ، کرور بوٚد رۄپیہِ لوگ۔ خاندرٕ وِزِ کیازِ چھُ یہِ کُٹھ اسہِ کھران، یہِ کمرٕ کھران؟ یہِ بوٚڑ کمرٕ کیازِ نہٕ مےٚ خاندرس پٮ۪ٹھ پسند یِوان، یتھ منٛز بہٕ 10 ترامہِ، 15 ترامہِ بتہٕ ہٮ۪کہٕ دِتھ؟ مےٚ کیازِ پٮ۪وان 50,000 ٹینٹ ضروٗری لاگُن؟ یہِ حض چھُ اسراف۔ بہٕ چھُس نہٕ پننِس مکانس پٮ۪ٹھ مطمئنٕے، یتھ مےٚ لچھِ بوٚد رۄپیہِ لوگ وُنیُک تام۔ بہٕ چھُس 50,000 ٹینٹ انان۔ کیازِ سا؟ لُکھ گژھن وٕچھِنۍ، أمِس چھُ گرِ خاندر، ٹینٹ چھُ لٲگِتھ۔ خاندر کرُن گوٚو ٹھیٖک، مت ٲسۍتو یہِ اسراف کران، کورِ چھُ مٲنٛزِ بوگ سوزُن۔ یہِ کیٛاہ گوٚو مٲنٛزِ بوگ؟ سوٗزِو سا مٲنٛزِ زٲن، أمِس شمع دان گژھن سۭتۍ آسٕنۍ۔ نفر ژور پانٛژھ، تِم گژھن یورٕ، تتہِ گژھِ ماز ژوٚٹ آسٕنۍ۔ یورٕ تہِ اسراف، ہورٕ تہِ اسراف۔ کیٛاہ چھِ أسۍ کران؟ یورٕ تہِ گژھن اَمے گرُک پونٛسہٕ ضایع، ہورٕ تہِ گژھن اَمے گرُک پونٛسہٕ۔ گرٕ چھُ کُنُے وۄنۍ، رشتہٕ گژھنہٕ پتہٕ چھُ گرٕ کُنُے۔ أسۍ کیٛازِ اسرافن کھیٚمٕتۍ؟ ہُم تہِ گالن پونٛسہٕ، یِم تہِ گالن پونٛسہٕ۔ ہورٕ سوزن کورِ مٲلۍ ماز دیگ، یورٕ سوزن گوٚبرٕ مٲلۍ ماز دیگ۔ یہِ چھُنا اسراف؟ اگر گۄڈَے یی وننہٕ، ہتہٕ حض، ماز چھُ اَسہِ تہِ گرِ، تۄہہِ تہِ چھُو گرِ۔ اہن حض، فرق کیٛاہ پیٚیہِ اَمہِ سۭتۍ؟ میانیو عزیزو، نکاحس منٛز کٔرِو سادگی۔ مہراز چھُے نا مہراز اگر نہٕ یہِ اچکن لاگہِ، یہِ چھُنا مہراز؟ اہن حض، اَسہِ تہِ کوٚر خاندر، اَسہِ لٲگۍ نہٕ یِم اچکن وغیرہ کینٛہہ، أسۍ ٲسۍ نا مہراز؟ مےٚ ووٚن اوترٕ تہِ أکِس جایہِ، پننہِ رشتُک برٛم پھٕٹراونہٕ باپتھ، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، پننہِ تمام رشتُک برٛم پھٕٹراونہٕ باپتھ اکھ گوٚو عمام دیُن، بیٛاکھ گٔے ٹوٗپۍ تہِ چھَنہٕ مےٚ کلس پٮ۪ٹھ دِژمٕژٕے۔ ییٚمہِ ساتہٕ مےٚ 2009 منٛز نکاح کوٚر، مےٚ دوٚپ، یہِ چھُ لُکن منٛز اکھ سُہ برٛم اکھ روٗدمُت، ضروٗری گژھِ أمِس کلس پٮ۪ٹھ کیٛاہ آسُن؟ مےٚ اوس قمیٖض شلوار لٲگِتھ، بہٕ ووٚتھُس، درٛاوُس، مےٚ دِژ نہٕ ٹوٗپۍ تہِ کلس کِہیٖنۍ۔ پتہٕ ٲسۍ نہٕ أسۍ مہراز کِہیٖنۍ۔ متہٕ ٲسۍ تو یِم پونٛسہٕ پنٕنۍ ضایع کران، پونٛسس کٔرۍ تو قدر۔ عنقریب یی تۄہہِ پونٛسٕچ قدر۔ تُہۍ وٕچھِو معاشی بحران کوٗتاہ چھُ وٕنکیٚس عوامس اندر، کوٗتاہ معاشی بحران چھُ وٕنکیٚس۔ لُکھ چھِ 10 رۄپیو باپتھ ترسان۔ وۄنۍ یی اَسہِ سمجھ یہِ اسراف کرُن، اسراف کرُن کیٛاہ؟ یِنہٕ والیو ؤریو خٲطرٕ روٗزِو تُہۍ تیار۔ معاشی بحران گوٚژھ نہٕ سنگین صورتحال کرُن اختیار۔ یِتھ پٲٹھۍ نٮ۪برٕ چھِ افریقہس اندر، اوگانڈو وغیرہ، اپٲرۍ اتھ علاقس منٛز چھِ بچہِ مال نیوٗٹرِشنہٕ سۭتۍ مران۔ 50,000، لچھ بچہِ چھُ قریباً مران ؤریس بۄچھِ سۭتۍ، تِمن چھُنہٕ فیٖڈِنٛگٕے واتان صحیح۔ سانٮ۪ن بچن پٮ۪ٹھ تہِ گٔژھۍ نہٕ اللہ بچٲیِن تِم دۄہ یِن کہِ سٲنۍ بچہِ مرن بۄچھِ سۭتۍ۔ پننِس پونٛسس کٔرۍتو قدر، یہِ پونٛسہٕ چھُ بڑٕ محنت تہٕ عٲرق ریٖزی سان تۄہہِ زیوٗنمُت، اتھ کٔرۍتو قدر۔ مہراز چھُنہ مہرازٕے اگر نہٕ سُہ اچکن لاگہِ۔ مہراز چھُنہ مہرازٕے اگر نہٕ یہِ کیک ژٹہِ۔ یہِ کیٛاہ رِواج چھُ بنیومُت؟ مہراز چھُنہٕ مانان ٹینٹس منٛز وسنُے، یوٚتام نہٕ یار دوس ماس پۄپھ گژھِ جمع۔ کیٛازِ سا؟ أمِس بادشاہس تہٕ أمِس وقتہٕ کِس أمِس شہزادس چھِ کرٛیٖژ لاگٕنۍ مٲنٛز، ماس تہِ گٔژھ پونٛسہٕ گنٛڈٕنۍ، پۄپھ تہِ گٔژھ۔ یہِ کیٛاہ رِواج چھُ؟ یہِ چھُ مُصیٖبت، یہِ چھُ رسم تہٕ رِواج، یہِ چھُ بدعت۔ ہاں، وۄنۍ چھُ دَپان، ہتا زِ گٔے خٲر خٲہی، أمِس حظ گوٚو خرچہٕ خانٛدرَس پٮ۪ٹھ، تَوَے موٗجوٗب کٔرٕس اَسہِ خٲر خٲہی۔ ییٚلہِ خٲر خٲہی کٔرٕس، تیٚلہِ کیٛازِ چھُکھ وَنان لیکھَن وٲلِس زِ تھٲیزٮ۪س لیکھِتھ، بیٚیہِ تھٲیزِ برابر ایڈرَس تام لیکھِتھ؟ اَمیُک مطلب گوٚو، یہِ چھَنہٕ خٲر خٲہی کینٛہہ، ژٕ چھُکھ أمِس قرضہٕ دِوان، 1000 دیُت مےٚ، نَیہِ رٮ۪تہٕ چھی 1500 واپس، یہِ چھُے لیکھِتھ۔ خٲر خٲہی گٔے، اَتھ حظ کینٛہہ نہ حظ چھُنہٕ لیکھنٕچ ضروٗرت۔ یِم حظ گٔے رۄپیَس 5000، 10000 میانہِ طرفہٕ، ژےٚ حظ گوٚو یہِ خرچہٕ، یہِ حظ گٔے ژےٚ خٲر خٲہی میانہِ۔ جُڑی پگاہ دِزٮ۪م، جُڑی نہٕ پرواے چھُنہٕ، ژٕ نہ حظ گٔے زِ غمگیٖن، یہِ گٔے خٲر خٲہی۔ ژےٚ چھُے وُنہِ دِنَے آسان، گۄڈٕ چھُکھ آسان ژورَن جایَن اعلان کوٚرمُت، أمۍ چھُم 1000 دیُتمُت، 15 چھِم دِنۍ۔ پَتہٕ چھُکھ لیکھِتھ تھاوناوان ٹایمہِ ہن سۭتۍ، مٲلۍ ولدیت سۭتۍ، علاقُک ناو سۭتۍ۔ گوٚو ژٕ چھُکھ أمِس یہِ قرضہٕ دِوان۔ مہراز لال چھُنہٕ دَپان، بہٕ چھُس نہٕ مہرازٕے اگر نہٕ مےٚ کیک ژوٚٹ۔ ہتا یہِ کٔمۍ ووٚنُے ژےٚ، ژٕ چھُکھ نہٕ مہرازٕے اگر نہٕ ژےٚ کیک ژوٚٹ؟ وۄنۍ چھُ بیٛاکھ رسم، وۄنۍ ییٚمہِ ساتہٕ مہراز چھُ واتان کورِ ہُنٛد گرٕ، تِمن تہِ چھِ عقل زٲیِل گٔمٕژ، عقل کھٮ۪نہٕ آمٕژ۔ وۄنۍ حظ چھِ تِم پٹاخ پھاٹناونہٕ یِوان، پٹاخ حظ پٹاخ، تِم بنگول چھِ ترٛاونہٕ یِوان، اتھ پٮ۪ٹھ تہِ چھِ رۄپیس 10000، 15000، 20000 گژھان خرٕچ، اسرافن پٮ۪ٹھ اسراف۔ زورٕ چھِ أسۍ تکلف کران۔ عزیزو، خاندر چھُ کرُن، أسۍ کرو پنُن خاندر تہِ پرٛژھو قرآن و سنتس، کِتھ پٲٹھۍ کرو پنُن خاندر، کِتھ پٲٹھۍ کرو پنُن خاندر؟ دیٖن چھا بس مقید؟ یہِ چھا مسجد ہٕنٛدٮ۪ن ژور دیوٲرین منٛز تامٕے محدوٗد یہِ دیٖن، کِنہٕ یہِ چھُ مسجد نٮ۪بر تہِ؟ سٲنۍ زندگی چھنہٕ کٕہٕنۍ تہِ زندگی ہُنٛد شعبہٕ چھُنہٕ یُس دیٖنہٕ نٮ۪بر چھُ۔ زندگی ہُنٛد کانٛہہ شعبہٕ چھا دیٖنہٕ نٮ۪بر؟ پرٛٮ۪تھ جایہِ چھِ دیٖنن رہبری کران۔ یُس دیٖن ژےٚ وَنی بیت الخلا چھُے اَژُن کِتھ پٲٹھۍ اَژکھ، سُہ دیٖن وَنی نہ ژےٚ نکاح چھُے کرُن کِتھ پٲٹھۍ کرکھ۔ لازمی طور وَنہِ سُہ دیٖن، مگر أسۍ چھِنہٕ گوارٕ کران دیٖنس پرٛژھُن، دیٖنس پرٛژھُن۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے سلامت، اَسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت۔ یِم نکاح ورق دیٖتو یُکُن، أسۍ کرہو ایجاب و قبول۔ الحمد لله. تٲریٖخ چھُ آز 4 ذوالقعدہ 1445 ہجری، 13 مئی 2024، ژٔنٛدٕروارِ ہُنٛد چھُ دۄہ۔ نمازِ مغرب پتہٕ جامع مسجد محمدیہ جمعیت اہل حدیث دیول گام کوکرناگس اندر سپٕز مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ ہاں؟ سون ناکح اوس محسن احمد بٹ ولد عبدالرشید بٹ، یِم پوٗرٕ اڑی گامس اندر چھِ روزان۔ سٲنِس ناکحہ سٕنٛدِ طرفہٕ یِم وکیل ناکحہ ٲسۍ عبدالرشید بٹ ولد غلام رسول بٹ، یِم چھِ پوٗرٕ اڑی گامس اندر روزان۔ وکیل ناکحہ ٲسۍ شاہد، شاہد اول نثار احمد پرے ولد منظور احمد پرے، یِم چھِ کنگم ناگ کوکرناگس اندر روزان۔ شاہد ثانی چھِ عبدالرحمان بٹ ولد غلام رسول بٹ، یِم چھِ پوٗرٕ اڑی گامس اندر روزان۔ یِمن صاحبن ہُنٛد ناو ہیوٚت ییٚتہِ تہِ چھا موٗجوٗد؟ یۄس سٲنۍ منکوحہ چھِ، مہرِنۍ چھِ، نِدوٗ جان، دختر عبدالرشید لون، یِم چھِ دیول گام کوکرناگس اندر روزان۔ اور سانہِ ہمشیر سٕنٛدِ طرفہٕ یِم ولی چھِ، تِہنٛدۍ والد محترم عبدالرشید لون ولد عبدالصمد لون، یِم چھِ دیول گام کوکرناگس اندر روزان۔ ولی منکوحہ یِم شاہد چھِ، شاہد اول جہانگیر احمد بٹ ولد محمد یوسف بٹ، یِم چھِ میٖر بازر ہٲبلِشس اندر روزان۔ شاہد ثانی چھِ تِہنٛدۍ برادر مدثر احمد لون ولد عبدالرشید لون، یِم چھِ دیول گام کوکرناگس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت ییٚتہِ تہِ چھا موٗجوٗد؟ عبدالرشید لون صٲب گژھن کھڑا، یِم چھِ اَسہِ ولی منکوحہ۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، نِدوٗ جان، دختر عبدالرشید لون، یِم دیول گام کوکرناگس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ محسن احمد بٹ ولد عبدالرشید بٹ، یِم پوٗرٕ اڑی گامس اندر روزان، بعوض مہر 71400، 40000 نقدی، باقٕے زیورات، یہِ سورُے وصوٗل سپُد۔ تُہۍ چھِوا بخشان؟ تُہۍ چھا بخشان؟ تُہۍ چھا بخشان؟ الحمدللہ۔ جہانگیر احمد بٹ، مدثر احمد لون، کھڑا گژھن دۄشوے۔ مدثر صٲب، بیٚیہِ کُس چھُ اَسہِ یہِ؟ مےٚ ما چھُ مزیٖد بیٚیہِ یہِ پَرُن دیُن، تۄہہِ چھُ سورُے یہِ ذہنَس اندر، چھُنہ؟ چھُنہ؟ یُس تُہُنٛد ولی چھُ، ولی منکوحہ یِم اَسہِ چھِ، تِم چھِ اَسہِ تُہٕنٛدۍ والد محترم عبدالرشید لون صٲب۔ تہٕ چوٗنٛکہِ جہانگیر صٲب تہٕ مدثر صٲب کَتہِ چھِو دۄشوَے؟ تُہۍ چھِو پننِس ؤلیَس پٮ۪ٹھ گواہ؟ تُہۍ چھِو گواہ پننِس ؤلیَس پٮ۪ٹھ؟ تُہۍ چھِو گواہ پننِس ؤلیَس پٮ۪ٹھ؟ الحمدللہ۔ عبدالرشید بٹ صٲب گژھن کھڑا، یِم اَسہِ ولی وکیل ناکحہ چھِ۔ عبدالرشید بٹ ولد غلام رسول بٹ، یِم پوٗرٕ اڑی گامس اندر روزان، شاہدن ہٕنٛدِ موجودگی منٛز تۄہہِ پرژھُن یژھان، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی علیہ السلام سٕنٛدِ طریٖقہ مبارکہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، ندو جان، ڈاکٹر عبدالرشید لون، یِم دیوال گام کۄکرناگس اندر روزان، یِہُنٛد نفس زوجی عطا بخشن محسن احمد بٹ ولد عبدالرشید بٹ، یِم پوٗرٕ اڑی گامس اندر روزان، بعیود مہر 71,400، 40,000 نقدی، باقٕے زیورات۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ نثار احمد پرے، عبدالرحمان بٹ صٲب گژھن دۄشوے کھڑا۔ تُہۍ چھِو پننِس وکیلس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیلس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیلس پٮ۪ٹھ گواہ؟ بارك الله لك وبارك عليك وجمع بينكما في خير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. واریاہ صاحبو چھُ سوالِ دعا خٲطرٕ درخواست کوٚرمُت، أکۍ محترمن دِتۍ ییٚتٮ۪ن وٕنکیٚس 100 رۄپیہِ دعایہِ شفا خٲطرٕ، اور امہِ علاوٕ تہِ چھِ واریاہو دُہُک درخواست کوٚرمُت۔ أکِس صاحبس چھُ والد شدید بیمار، والدہ شدید بیمار، تہٕ تٔمۍ سٕنٛدِ شفا یٲبی خٲطرٕ کرو اللہ تعالیٰ ہس دعا۔ یِتھے پٲٹھۍ چھُ، یہِ چھا والد صٲب یِمن بیمار؟ والد صٲب چھُ بیمار، تِہنٛدِ شفا یٲبی خٲطرٕ کرو دعا۔ بیٚیہِ صاحبن چھِ مسجد شریفس خٲطرٕ 500 رۄپیہِ سوٗزمٕتۍ۔ أکِس صاحبس چھِ بچی بیمار، یِمو چھِ شفا یٲبی خٲطرٕ 100 رۄپیہِ مسجد شریفس سوٗزمُت۔ رۄبس کرو دعا، اللہ تعالیٰ کٔرِن یِہُنٛد نذران قبوٗل، اللہ تعالیٰ کٔرِن یِہُنٛد دیُن قبوٗل۔ اے رۄبا، یِہنٛدٮ۪ن بیمارن کر شفا، شفا کاملہ کر عطا، شفا عاجلہ کر عطا، سانٮ۪ن بیمارن سان، حاضریٖنن غائبیٖنن ہٕنٛدٮ۪ن بیمارن سان، یِم بڑٮ۪ن ہسپتالن اندر بیمار تِمن سان۔ اذهب الباس رب الناس واشف انت الشافي لا شفاء الا شفاؤك شفاء لا يغادر سقما۔ رۄبا، از کر سٲنۍ جٲیز حاجت روا، از کر سٲنۍ جٲیز حاجت روا۔ رۄبا، یہِ میون بوے تھاوُن خۄش تہٕ خۄشحال، یہِ میٲنۍ بیٚنہِ کرُن آباد، تھاوُن خۄش تہٕ خۄشحال۔ یۄس یِہنٛز یِنہٕ واجٮ۪ن زندگی آسہِ، رۄبا، سۄ کرُکھ سکوٗنٕچ زندگی عطا، پُرمسرت زندگی عطا۔ یِم یِہنٛدِ بطنہٕ یِن اولاد، تِم بناوُکھ صالح اولاد۔ رب العالمین، یِم بناوُکھ پننٮ۪ن والدین ہٕنٛدٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ رۄبا، تھاوُن یہِ جماعت سلامت، تھاوُکھ حاضریٖن سلامت، تھاوُکھ غائبیٖن سلامت۔ میون بوے برادر مدثر صٲب، اللہ تعالیٰ کٔرِن یِمن پنٕنۍ حفاظت۔ یِمن پٮ۪ٹھ چھِ اللہ تعالیٰ ہن اکھ عظیٖم آزمٲیش ترٲومٕژ، ذمہ دٲری ترٲومٕژ۔ اللہ تعالیٰ کٔرِنکھ پنٕنۍ حفاظت اور اللہ تعالیٰ دِیِنکھ یہِ ذمہ دٲری رٕتۍ پٲٹھۍ نکھٕ والنُک توفیٖق۔ باقٕے باین سان، باقٕے میانٮ۪ن ہمشیرن سان۔ اللہ تعالیٰ گٔژھنو تۄہہِ سارنٕے رٲضۍ، اللہ تعالیٰ گٔژھِن اَسہِ تہِ رٲضۍ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ والسلام عليكم ورحمة الله وبركاته. بہٕ چھُس گُزٲرِش، بہٕ چھُس اجازت تۄہہِ منٛگان، چوٗنٛکہِ بہٕ ہٮ۪مہٕ یِمن دستخط کٔرِتھ، أسۍ نیرو، چوٗنٛکہِ حالات چھِنہٕ اجازت دِوان کینٛہہ رُکنہٕ خٲطرٕ۔ تَمہِ موٗجوٗب اگر اَسہِ وَتے پیٚیہِ کُنہِ جایہِ ہۄپتَن پَرُن، أسۍ پَرو کُنہِ جایہِ۔ تہٕ بہٕ چھُس معذرت، نَتہٕ پَرٕ ہا بہٕ نٮ۪ماز ییٚتی، مگر حالات چھِنہٕ اجازت دِوان وٕنکیٚس رُکنَس ژیر تام کِہیٖنۍ۔